السلام علیکم۔ آز بناوو أسۍ بچن باپتھ بیٛاکھ اکھ مزٕ دار لنچ پیک، یُس زن واریاہ طاقتی چھُ تہٕ بچہِ کھٮ۪ن یہِ شوقہٕ سان۔ یتھ منٛز چھِ کاربوہایڈریٹس تہِ، فیٹس تہِ، وایٹامِنز تہِ، پروٹینز تہِ تہٕ بیٚیہِ تہِ باقٕے نیوٗٹرینٹس تہِ۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزیُک لنچ پیک پسنٛد تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ أزیُک لنچ پیک بناوو أسۍ خٲلی یِمن ترٛٮ۪ن چیٖزن۔ مےٚ چھِ نِمژٕ زٕ لۄکچہِ ٲلوٕ تہٕ بیٚیہِ چھِ مےٚ نِمٕژ یہِ بتہٕ کوٕلۍ اکھ تہٕ بیٚیہِ چھِ مےٚ نِمٕتۍ یِم ٹھوٗل زٕ۔ تہٕ گۄڈٕنیتھٕے زٕلہٕ بہٕ یِم ٲلوٕ زٕ تہٕ یِم تھاووکھ صاف کٔرِتھ تہٕ پتہٕ چھلہوکھ اصل پٲٹھۍ۔ تہٕ وۄنۍ اوٚن مےٚ یہِ پلیٹ تہٕ یتھ پٮ۪ٹھ تھوٚو مےٚ یہِ مُجہِ کرٛیوٚنٛڈ تہٕ یِمن ٲلوَن کرو أسۍ کدوٗکش۔ ٲلوَن منٛز چھُ آسان کاربوہایڈریٹ تہٕ اگر نہٕ بچہِ بتہٕ آسہِ کھٮ۪وان کِہیٖنۍ، اگر تٔمِس ٲلوٕ دِمو أسۍ، تٔمِس میلہِ برابر سُہ نیوٗٹرینٹ۔ تہٕ ٲلوَس کدوٗکش کٔرِتھ تھوٚو مےٚ انڈکشن زٲلِتھ تہٕ اتھ پٮ۪ٹھ تھاوٕ بہٕ یہِ تٲو۔ وۄنۍ تایہِ منٛز ترٛاوٕ بہٕ تِلس 2 چمچہٕ۔ یہِ چھُس بہٕ کران ییٚتہِ رِفاین تیٖل استعمال تہٕ تیٖل گرم گٔژھِتھ ترٛاوٕ بہٕ یہِ کدوٗکش کٔرِتھ ٲلوٕ ییٚتھۍ منٛز۔ تہٕ یہِ تَلہون أسۍ، یہِ کَرہون أسۍ ہلکہٕ فرٛاے۔ ٲلوٕ چھَنہٕ زالٕنۍ کینٛہہ، تَلہٕ چھُ مےٚ انڈکشن تھوٚومُت لوٚتُے تہٕ لٔتھسٕے پٮ۪ٹھ کَرہون أسۍ یہِ لایٹ برٛاوُن۔ تہٕ یوٚت کال یہِ وۄنۍ تیار گژھِ، تیوٗت کال پھٕٹراوو أسۍ ٹھوٗل زٕ یَتھ کَولہِ منٛز۔ تہٕ اَکہِ اَکہِ کٔرتھٕے ترٛاوو، تِکیٛازِ کانٛہہ ٹھوٗل چھُ آسان گنٛد تہِ، بیٚیہِ ترٛاووس نوٗنہٕ چمچہٕ اوٚڑ تہٕ یَتھ دِمو أسۍ صحیح پٲٹھۍ چھۄکھ۔ ٹھوٗل تیار کٔرِتھ چھُ وۄنۍ یَپٲرۍ ٲلوٕ تہِ اَسہِ تیار تہٕ ییٚمہِ منٛز ترٛاوٕ بہٕ یَتھ نٮ۪صٕب ہن یہِ ٹھوٗل تہٕ نٮ۪صٕب تھاوٕ بہٕ بچٲیتھٕے۔ تہٕ پٮ۪ٹھٕ تھاوَس ڈھکنہٕ تہٕ کَرہون أسۍ یہِ 1-2 مِنٹَن تیار لٔتھسٕے پٮ۪ٹھ۔ تہٕ 2 مِنٹ گٔژھِتھ دِمو أسۍ یَتھ بیٚیہِ سایڈٕ پھیُر۔ وٕچھِو حظ کیُتھ زبردست بَنیو یہِ، یہِ بَنیو یِہوٚے پیٖزا ہیوٗ۔ تہٕ یَتھ پٮ۪ٹھ ترٛاوٕ بہٕ وۄنۍ یہِ بَتہٕ چھٔکرٲیِتھ، منٛزٕ باگ ترٛاوہوس۔ یِتھ کٔنۍ أسۍ پیٖزاہَس چھِ چیٖز ترٛاوان منٛزٕ باگ، بِلکُل ترٛاوو أسۍ تِتھَے کٔنۍ یہِ بَتہٕ یَتھ منٛزٕ باگ۔ تہٕ وٕچھ حظ، یہِ چھُ باسان برابر پیٖزا ہیوٗ۔ تہٕ یُس اَسہِ باقٕے ٹھوٗلہٕ ہن بَچے، یہِ ترٛاوو أسۍ یَتھ وۄنۍ پٮ۪ٹھٕ تہٕ چمچہٕ سۭتۍ پھٲلاوہون أسۍ یہِ۔ تہٕ پٮ۪ٹھٕ تھاوو أسۍ وۄنۍ یَتھ بیٚیہِ ڈھکنہٕ تہٕ کَرون 1-2 مِنٹَن لٔتھسٕے پٮ۪ٹھ بیٚیہِ تیار۔ 1-2 مِنٹ گٔژھِتھ دِمو أسۍ وۄنۍ یَتھ بیٚیہِ سایڈٕ بیٚیہِ پھیُر، وٕچھِو حظ۔ تہٕ تھاوو أسۍ یَتھ وۄنۍ بیٚیہِ ڈھکنہٕ پٮ۪ٹھٕ تہٕ کَرہون بیٚیہِ 1-2 مِنٹَن تیار۔ 1-2 مِنٹ گٔژھِتھ چھُ وۄنۍ سون خاص لنچ پیک تیار۔ تہٕ یہِ والہون أسۍ انڈکشن پٮ۪ٹھ بۄن تہٕ یہِ پھِرہون أسۍ یَتھ ترٛاموٗ پلیٹَس پٮ۪ٹھ۔ وٕچھِو حظ، زبردست، ماشاء اللہ۔ تہٕ مےٚ اوٚن شرٛاپٕچ تہٕ شرٛاپٕچ سۭتۍ کَرو أسۍ یَتھ گۄڈٕنٮ۪تھ زٕ حِصہٕ، پَتہٕ کَرہوس ژور حِصہٕ۔ یِتھ کٔنۍ أسۍ پیٖزاہَس چھِ حِصہٕ کَران، یِتھَے کٔنۍ کَرو أسۍ یَتھ تہِ۔ تہٕ تۄہہِ ہاوو بہٕ یہِ، یہِ کیُتھ اَصٕل چھُ بَنیومُت۔ وٕچھِو حظ، موٚٹ موٚٹ۔ تہٕ یَتھ چھُ پھۄکھ ہیوٗ تہِ کھوٚتمُت۔ وٕچھِو حظ، زبردست، برابر چھُ یہِ پیٖزا ہیوٗ۔ تہٕ أنٛدرٕ تہِ چھُ آمُت یہِ اَصٕل پٲٹھۍ۔ تہٕ اَمہِ پَتہٕ اَنہٕ بہٕ یہِ لنچ بۄکُس تہٕ أتھۍ منٛز بَرہوکھ یِم ژۄنوَے پیٖس أسۍ اَکہِ اَکہِ۔ وٕچھِو حظ، کیُتھ خوٗبصوٗرت تہِ باسیو یہِ تہٕ بَچہِ تہِ کھٮ۪ن یَتھ شوقہٕ سان۔ یِم زَن باقٕے ترٛےٚ خانہٕ چھِ یَتھ، یِمَن منٛز تھاوو أسۍ یِم زٕ زٕ کھَنجہِ گازرِ، تِکیٛازِ بَچہِ چھِ گازرِ کھٮ۪وان شوقہٕ سان۔ تہٕ وٕچھِو حظ، تیار چھُ سون أزیُک یہِ خاص لنچ پیک۔ تہٕ تُہۍ بَنٲیزیو یہِ تہٕ دیٖزیو بَچَن سۭتۍ، اِنشاء اللہ کھٮ۪ن تِم تہٕ تِمَن واتہِ فٲیدٕ تہِ۔ پٮ۪ٹھٕ تھاوو یَتھ وۄنۍ ڈھکنہٕ تہٕ کَرہون وۄنۍ بنٛد تہٕ دِمو أسۍ یہِ سکوٗل بَچَن سۭتۍ۔ ہابیٖل، ہابیٖل، رَٹ سا چون فیورِٹ لنچ پیک۔ ییٚلہِ سکوٗل گژھکھ تہٕ یہِ کھیٚیہِ سورُے، ٹھیٖک چھا؟ Thank you, ابو۔ چلو، you welcome. وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک لنچ پیک پسنٛد آمُت تہٕ تُہۍ تہِ بنٲیزیو، دیٖزیو پننٮ۪ن بچن سۭتۍ تہٕ اِنشاء اللہ سَمکھو بیٚیہِ بیٚکِس مزٕدار ریسِپیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔